अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। कैसे हैं आप सब? उम्मीद है कि आप सब खैरियत से होंगे। अल्हम्दुलिल्लाह मैं भी खैरियत से हूँ। तो हम सूरह बकरा की तफसीर कर रहे हैं, जिसमें हमने आयत नंबर 24 तक कंप्लीट किया है। आज हम आयत नंबर 25 को लेंगे। इन्नल्लाह ला यस्तही अन यज़रिब मसलन मा बऊज़त फमा फ़ौक़हा फ़अम्मल्लज़ीना आमनू फ़यअलमूना अन्नहुल हक़्क़ु मिन रब्बिहिम वअम्मल्लज़ीना कफ़रू फ़यक़ूलूना माज़ा अरादल्लाहु बिहाज़ा मसलन युज़िल्लु बिही कसीरन व यहदी बिही कसीरा वमा युज़िल्लु बिही इल्लल फ़ासिक़ीन। इसका उर्दू तर्जमा। बेशक अल्लाह इस बात से नहीं शर्माता कि वो किसी बात को वाज़ेह करने के लिए कोई भी मिसाल दे, चाहे वो मच्छर जैसी मामूली चीज़ की हो या किसी ऐसी चीज़ की जो मच्छर से भी ज़्यादा मामूली हो। अब जो लोग मोमिन हैं वो खूब जानते हैं कि ये मिसाल एक हक बात है जो इनके परवरदिगार की तरफ से आई है। अलबत्ता जो लोग काफिर हैं वो यही कहते हैं कि भला इस हकीर मिसाल से अल्लाह का क्या मतलब है। इस तरह अल्लाह इस मिसाल से बहुत से लोगों को गुमराही में मुब्तला करता है और बहुत सो को हिदायत देता है, मगर वो गुमराही उन्हीं को मिलती है, वो गुमराह उन्हीं को करता है जो नाफरमान है। येतन यम काफिर मुनाफिकीन वनान कि रब क्या दिवान ये हकीर चीज़न हन मिसाल, चाहे मुश्त चाहे क्या अगर रब सुन कलाम आसे हक तेल दी आसन अत मज हकीर चीज़न हन मिसाल। रब दपान यह मे पाई क्या रब सी पाई आसान। रब दपान यह बहुत जानान तुम जाना, यह बहुत वुचान तुम वुचान कि कह मिसाल दिन खतर चाहे बह हेक अम खुद हकीर चीज़ मिसाल क्या रब्बुल आलमीन पानस तान, रब्बुल आलमीन सारी पाई आसान। अलबत्ता यम मोमिन तुम अम चीज़ सतन त हिदायत लबान, ज़्यादा रबस क्लोज यवान। यम काफिर तुम अम ज़्यादा गुमराह गसान, तुम नाफरमानन मज शुमार यवान करने। तो बे तमन पत ये रब करक हिदायत तमन कहन त हेकन पत हिदायत कर। ये नमो आयत नंबर 26, तम ब्रो नमो आयत नंबर 25 तफसीर वो तम ब्रो अमुक। इससे मुराद रिश्तेदारों के वो हुकूक पामाल करना है जिन्हें सिला रहमी कहा जाता है। यहाँ अल्लाह ताला ने उन काफिरों की 3 सिफ़ात बयान फरमाई है। एक ये कि वो अल्लाह से किया हुआ अहद तोड़ते हैं, दूसरे ये कि वो रिश्तेदारों के हुकूक पामाल करते हैं, और तीसरे ये कि ज़मीन में फसाद मचाते हैं। ये बे 3 हज यमन काफिरन हज जिक्र आमज करना, यथ मजन अख ग्रुप सो आसान यम रब्बस सत वादा करन तो पत्त सो फुटरावान। ब्याक युस रिश्तेदारन सत हुकूक तम निभावान कह। तो त्रेयम युस दुनिया ज़मीन पे दुनिया मज फसाद मचावान। इनमें से पहली चीज़ अल्लाह ताला के हुकूक से मुतल्लिक है। युस जन अम मजन गोडनिक युस जन चीज़ सह रब सिंद हुकूक, यानी ना वो अल्लाह ताला के बारे में वो अकीदा रखते हैं जो रखना चाहिए, और ना इसकी वो इबादत करते हैं जो उन पर फ़र्ज़ है। यथ मजन रब्बुल आलमीन सन्ज इबादत करें। यह अल्लाह ताला सन्द हुकूक अस पे कि अस थो अकीद कि रब्बुल आलमीनस बगैर कहन दुनिया बनावन वोल, ना सन ख्वाहिशात पूरा करन वोल, ना जिंदगी बख्शन वोल, ना मौत दिन वोल। रब्बुल आलमीनस बगैर हेक कहन त यह कर। तो अत पे तम यकीन थवान कह युस जन अस पे फ़र्ज छु। दूसरी और तीसरी चीज़ का ताल्लुक हुकूकुल इबादत से है। अल्लाह ताला ने मुख्तलिफ रिश्तों के जो हुकूक मुकर्रर फरमाए हैं, युस जन दोयम तो त्रेयम ताल्लुक छु सह हुकूकुल इबादत, यथ मज मुख्तलिफ
رشتن ہند حقوق چھِ مقرر آمٕتۍ کرنہٕ ان کی ٹھیک ٹھیک ادائیگی سے ہی ایک پاکیزہ معاشرہ وجود میں آتا ہے. وٕچھو رۄب سٕنٛز عبادتس سۭتۍ سۭتۍ چھِ اَسہِ رشتہٕ دارن ہٕنٛدۍ حقوٗق تہِ ہمساین ہٕنٛدۍ حقوٗق مطلب ہر أکۍ سٕنٛدۍ حقوٗق ییٚمہِ سۭتۍ اکھ اصل معاشرٕ چھُ روزان. اگر ان رشتوں کو کاٹ کر باپ بیٹے بائی شوہر اور بیوی ایک دوسرے کے حقوق پامال کرنا شروع کر دے تو وہ خاندانی نظام تباہ ہو جاتا ہے. اگر نہٕ بوے بیٚنہِ بٲیِس کرِ عزت تٔمۍ سٕنٛدۍ حقوٗق کرِ ادا بوے کرِ بیٚنہِ ہٕنٛدۍ حقوٗق ادا یا خاندار کرِ نہٕ خاندانہِ ہٕنٛدۍ حقوٗق ادا تمہِ سۭتۍ چھُ اکھ مطلب غلط خاندان دُنیاہس منٛز معاشرس منٛز یِوان کہ ییٚمہِ سۭتۍ اکھ معاشرٕ تباہ چھُ گژھان جس پر ایک صحت مند تمدن کی بنیاد قائم ہوتی ہے. لہذا اس کا لازمی نتیجہ زمین میں فساد کی صورت میں نکلتا ہے. اسی لیے قرآن کریم نے رشتوں کو کاٹنے اور زمین میں فساد مچانے کو سورہ محمد میں بھی ایک ساتھ ملا کر ذکر فرمایا ہے. تہٕ بیٚیہِ رشتہٕ ژٹُن چھُ واریاہ زیادٕ گۄناہ حد کھۄتہٕ زیادٕ گۄناہ. اِنسان گژھِ نہٕ رشتہٕ ژٹُن کیٚنٛہہ کیازکہِ یِمن ہٕنٛدۍ چھِ الگ الگ حقوٗق. آیت نمبر 26 الذین ینقضون عہد اللہ من بعد میثاقہ ویقطعون ما امر اللہ بہ ان یوصل ویفسدون فی الارض اولئک هم الخاسرون. امیُک اردو ترجمہ چھُ وہ جو اللہ سے کیے ہوئے عہد کو پختہ کرنے کے بعد بھی توڑ دیتے ہیں اور جن رشتوں کو اللہ نے جوڑنے کا حکم دیا ہے انہیں کاٹ ڈالتے ہیں اور زمین میں فساد مچاتے ہیں ایسے ہی لوگ بڑا نقصان اٹھانے والے ہیں. دپان یِم حقوٗق پامال چھُو کران یِم حقوٗق ادا چھُو کران أہنٛدِ سۭتۍ چھُ أکِس معاشرس منٛز غلط اِمپیکٹ پیٚوان تہٕ پتہٕ ہسا چھُ یِمے لُکھ نۄقصانس منٛز آسان. یِمن لُکن چھُ پیٚوان بوٚڑ بار نۄقصان تُلُن. پتہٕ اگر أسۍ اَمہِ کِس تفصیٖرس کُن گژھو انسان کو توجہ دلائی جا رہی ہے کہ وہ کائنات کی جتنی چیزوں سے فائدہ اٹھاتا ہے سب اللہ تعالیٰ کی عطا فرمائی ہوئی ہے. ان میں سے ہر چیز اس کی توحید کی گواہی دے رہی ہے. اس کے باوجود اس کے ساتھ کفر کا رویہ اختیار کرنا کتنی بڑی ناشکری ہے. اسی آیت سے فقہ نے یہ اصول بھی مستنب کیا ہے کہ دنیا کی ہر چیز اصل میں حلال ہے اور جب تک کسی چیز کی حرمت پر کوئی دلیل نہ ہو اس وقت تک اس کو حلال ہی سمجھا جائے. یتھ منٛز یِمو فقہو چھُ ووٚنمُت کہِ دُنیاہس منٛز یُس تہِ چیٖز چھُ سُہ ٲسِو توٚتام حلالٕے سمجھان یوٚتام نہٕ تتھ پٮ۪ٹھ کانٛہہ دٔلیٖل آسہِ یِوان پیش کرنہٕ. وۄنۍ نِمو أسۍ یہِ نی اَسہِ آیت نمبر 26 وۄنۍ نِمو أسۍ آیت نمبر 27 کیف تکفرون باللہ وکنتم امواتا فاحیاکم ثم یمیتکم ثم یحییکم ثم الیہ ترجعون. امیُک اردو ترجمہ وٕچھو أسۍ تم اللہ کے ساتھ کفر کا طرز عمل آخر کیسے اختیار کر لیتے ہو حالانکہ تم بے جان تھے اسی نے تمہیں زندگی بخشی پھر وہی تمہیں موت دے گا پھر وہی تم کو دوبارہ زندہ کرے گا اور پھر تم اسی کے پاس لوٹ کر جاؤ گے. یتھ آیتس مطلب اکھ انسان اگر یہِ آیت وٕچھِ ییٚتھۍ پٮ۪ٹھ سمجھِ کہِ یہِ اکھ آیت چھِ انسان سٕنٛدۍ سمجھنہٕ خٲطرٕ واریاہ زیادٕ بہتر کیازکہِ رۄب چھُ دپان اگر بہٕ چھِسو تُہۍ ٲسِو بے جان مے دِژوٕ تۄہہِ زندگی مطلب بٕے دِمہو تۄہہِ موت پتہٕ کرہو بیٚیہِ زندٕ بیٚیہِ چھُو مے نِش واپس یُن. تُہۍ وٕچھِو رۄب العالمیٖن کۭژاہ لٹہِ اَسہِ وَنان کہِ مےٚ سۭتۍ ما ٹھہرٲیِو شریٖک میٲنۍ کتھ مٲنِو. تُہۍ وٕچھِو أکِس انسانس یُس اکھ انسان آسہِ اگر أتھۍ کتھِ پٮ۪ٹھ سنہِ رۄب العالمیٖن وَنان کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب ییٚمۍ رۄبن تۄہہِ بنٲوٕ تُہۍ ٲسوٕ بے جان
موت تہِ دِمہو بٕے پَتہٕ کَرہو بیٚیہِ بٕے زِنٛدٕ چھُ مے نِش لوٹ کَران حتیٰ کہِ رۄب العالمیٖنَس ٲس نہٕ یوٗتاہ مطلب اَسہِ بار بار وَننٕچ ضوٚرَتھ کہِ کیٛاہ بہٕ چھَسو نہٕ تُہُنٛد رۄب اگر رۄب العالمیٖن چھِ تیٚلہِ تہِ دَپان کُنہِ نَتہٕ کُنہِ ساتہٕ گژھِ میٛٲنِس بنٛدَس ہدایت تَتھ برعکس کیٛاہ چھِ یِم مُنافِقیٖن کَران یِم چھِنہٕ عمل کَران یِم چھِ زیادٕ کھۄتہٕ زیادٕ گُمراہ گژھان مےٚ ووٚنوٕ تۄہہِ راتھ تہِ رۄب العالمیٖنَس چھَنہٕ یہِ سانہِ عبادتٕچ ضوٚرَتھ اگر أسۍ وٕچھو ییٖتیٛاہ فِرِشتہٕ ییٖتیٛاہ ملٲیِک ییٖتیٛاہ فِرِشتہٕ کَران رۄبہٕ سٕنٛز عبادت مطلب تِم زٲژٕ کَران رۄب سٕنٛز عبادت یِہُنٛد اَسہِ علم تہِ چھُ اَکھ اِنسان اگر سونٛچہِ بہٕ چھُس میٚژِ ہُنٛد بنیومُت میون وجوٗد چھُ میٚژ ٲخٕر کار رَلہٕ بہٕ میٚژِ سۭتۍ اَکھ اِنسان تھایی نہٕ تکبُر تہٕ گُمنٛڈ اگر أکِس اِنسانَس خبر کۭژاہ دولت آسہِ دولت چھِ بٔڑ بار علم اگر علمٕچ دولت تہِ آسٮ۪س أکِس اِنسانَس آسی نہٕ اکڑ اگر اِنسان سونٛچہِ میں تو کچھ بھی نہیں ہوں مطلب کَمہِ کِس بات کا تکبُر یہِ اوس آیت نمبر 27 اردو ترجم آیت نمبر 27 تفسیٖر وٕچھو أسۍ آیت 21 اینڈ 22 میں صرف اللہ تعالیٰ کی عبادت واجب ہونے کی نہایت مختصر اور سادہ مگر مضبوط دلیل یہ دی گئی تھی کہ جس نے تمہیں پیدا کیا وہی عبادت کا مستحق ہے آیت نمبر 27 میں کافروں کے کفر پر تعجب کا اظہار بھی اسی بنا پر کیا گیا تھا کہ جب انسان کی پیدائش کا پورا واقعہ بیان کر کے اس دلیل کو مزید وقت کیا جا رہا ہے آیت میں خلیفہ سے مراد انسان ہے اور اس کے خلیفہ ہونے کا مطلب یہ ہے کہ وہ زمین میں اللہ تعالیٰ کے احکام پر خود بھی عمل کرے اور اپنی اطاعت کے مطابق دوسروں سے بھی کروانے کی کوشش کرے ییٚتٮ۪ن کَرٕ أسۍ بیٚیہِ آز آیہِ تہٕ کَمپٕلیٖٹ تہٕ آز گوٚو یُتُے بیٚیہِ ٲسۍزیو رِپیٖٹ کَران یہِ پانَس سۭتۍ بیٚیہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ میون ویٖڈیو شِیَر رۄب سٕنٛدۍ رضامٔنٛدی خٲطرٕ کٔرِو میون ویٖڈیو شِیَر کہِ کٲنٛسہِ نِش واتہِ اَکھ آیت تہٕ کانٛہہ واتہِ ہدایتَس کُن ذٔریعہٕ بٔنِو تُہۍ ذٔریعہٕ بَنہٕ بہٕ تہٕ ہدایت مطلب ہدایت کَرٮ۪س رۄب بیٚیہِ آسہِ تٔمۍ ہدایتہٕ خٲطرٕ پانہٕ دُعا کوٚرمُت تیٚلی چھِ پَتہٕ باقٕے تہِ ذٔریعہٕ بَنان بیٚیہِ اگر مےٚ کانٛہہ کوتاہی آسہِ روٗزمٕژ کَمٮ۪نٛٹ بۄکسَس منٛز کٔرۍزیو مےٚ کۄمٮ۪نٛٹ بیٚیہِ کٔرِو اگر تُہۍ میٛٲنۍ ویٖڈیو چھُو پَسنٛد یِوان زیادٕ کھۄتہٕ زیادٕ کٔرِو سبسکرایب چَنَل اَسَلامُ علیکُم ورحمتہ اللہ وبرکاتہوٗ